پنٕنۍ گرٕ مہٕ بنٲیِو قبرستان۔ قبرستانس منٛز نہ چھِ نماز، نہ چھِ تلاوت۔ قبرستانس منٛز نہ ہٮ۪کو أسۍ نماز پٔرِتھ، نہ ہٮ۪کو تلاوت کٔرِتھ۔ اگر یژھان چھُ میون گرٕ گژھِ نہٕ قبرستان بنُن کینٛہہ، میٲنِس گرس منٛز گژھِ نہٕ شیطان دٲخل گژھُن کینٛہہ، تیٚلہِ چھُ نسخہٕ، فإن البيت الذي تقرأ فيه سورة البقرة، یتھ گرس منٛز سورہ بقرہٕچ یی تلاوت کرنہٕ، تتھ گرس منٛز گژھِ نہٕ شیطان دٲخل۔ یُس یہِ گرن منٛز سکوٗن چھُ روومُت، گرن منٛز چھِ کوٗر نافرمان، نیٚچوٗ نافرمان، امیُک اکھ سبب چھُ کرُن کتاب و سنت بیان، گرن منٛز رٲو تلاوت، گرن منٛز چھِنہٕ تلاوت کران برابر۔ نمبر 1۔ نمبر 2، وأقاموا الصلاة۔ ژٕ گژھکھ آسُن برابر ؤری کِس ؤریس نماز پرن وول۔ یہِ حدیث پاو بہٕ بیٚیہِ یاد۔ لا تجعلوا بيوتكم مقابر۔ پنُن گرٕ مہٕ بنٲیہُن قبرستان کینٛہہ۔ امیُک مطلب گوٚو نفل تہٕ سُنن گژھو أسۍ کتہِ پرٕنۍ؟ گرس اندر پرٕنۍ۔ تہجد گژھو أسۍ گرس اندر پرٕنۍ۔ خاندارِنۍ، کوٗر، نیٚچوٗ، یِم گژھوکھ أسۍ عادی بناوٕنۍ۔ گرن منٛز ٲسۍزیو کم از کم دۄہس اندر نوافل، گرس منٛز دۄہس اندر سُنن ادا کران۔ یِم سُنن تہٕ نوافل ادا کرنہٕ سۭتۍ چھُ گرٕ قبرستان چہِ مثالہِ نِش نیران نٮ۪بر۔ سون گرٕ چھُ بنان اسلٲمی گرٕ۔ گرن منٛز تھٲیزیو نماز جٲری، ؤری کِس ؤریس تھٲیزیو نماز جٲری۔ اگر تۄہہِ شوالُک ژٔنٛدٕر نیرنہٕ پتہٕ نمازن کٔروٕ چھُٹی، ماہِ رمضانس منٛز کوٚٹھۍ تھٔکراوٕنۍ، یہِ دی نہٕ کٕہٕنۍ فٲیدٕ در دربارِ حضرت اللہ جل جلالہ جل شانہ۔ کیازِ؟ قرآن مجیدن چھُ کوٚرمُت بیان، قد افلح المؤمنون۔ یہِ چھُ فعل ماضیس پٮ۪ٹھ لفظ قد۔ رۄب چھُ فرماوان، بتحقیق گٔے مومن کامیاب۔ ییٚتھس رۄبن کٔرۍ تِہنٛدۍ 10 اوصاف بیان۔ کٔژ کٔرِن؟ 10 اہمن آیات بیناتن منٛز۔ تتہِ کٔرِن زٕ وصف نمازِ متعلق بیان۔ فرمووُن، یِمن کامیاب لُکن ہُنٛد گۄڈٕنیُک وصف چھُ، الذين هم في صلاتهم خاشعون، یِم چھُ پننٮ۪ن نمازن منٛز دِوان خشوع خضوع پیش۔ یِم ییٚلہِ نماز پرن، یِم چھِنہٕ ریشس سۭتۍ گِنٛدان کینٛہہ، یِم چھِنہٕ عٲنکہِ سۭتۍ گِنٛدان کینٛہہ، یِم چھِنہٕ کنن کشان کینٛہہ، یِم چھِنہٕ نستہِ کشان کینٛہہ، یِم چھِنہٕ کلس کشان کینٛہہ۔ یِمن چھِ کنسنٹریشن آسان کتھ کُن؟ نمازِ کُن۔ توجہ آسان کتھ کُن؟ نمازِ کُن۔ یِم چھِنہٕ أچھ تھاوان ٹُوِتھ کینٛہہ، یِم چھِ سجدٕ گاہس کُن پننہِ نظرٕ تھاوان۔ یِمن ہُنٛد سورُے توجہ چھُ آسان سورہ فاتحس پٮ۪ٹھ، یِمن ہُنٛد سورُے توجہ چھُ آسان قرآن مجید کٮ۪ن یِمن آیاتن پٮ۪ٹھ۔ یِم چھِ ملاقات کران آیات پران پران پننِس معبودِ برحقس سۭتۍ۔ یِمن چھِ جنتٕکۍ مناظر برونٛہہ کُن یِوان، یِمن چھِ جہنمٕکۍ مناظر برونٛہہ کُن یِوان۔ یِم چھِ بعض اوقاتن اندر ودان نماز پران پران، یِم چھِ بعض اوقاتن اندر سوال کران نماز پران پران۔ یِمن ہُنٛد گۄڈٕنیُک وصف چھُ، یِم چھُ نمازِ منٛز دِوان خشوع تہٕ خضوع پیش کٔرِتھ۔ بہٕ ونہٕ نہٕ 10 وصف، وقت چھُ واریاہ کم۔ یُس مےٚ ترٛیٚیِم چیٖز چھُ امہِ پتہٕ ونُن، دوٚیِم وصف یِہُنٛد کران رۄب بیان، والذين هم على صلواتهم يحافظون۔ یِمن چھو بیٛاکھ خصلت، یِم چھُ پننٮ۪ن نمازن کران حفاظت۔ یِم چھُو نہٕ صرف ماہِ رمضانس منٛزٕے یوت نماز پران، یِم چھُو نمازن کران حفاظت، یِم چھُو نماز پران برابر ؤری کِس ؤریس۔ وقال النبي صلى الله عليه وسلم، والله ما نقصت صدقة من مال، أو كما قال عليه الصلاة والسلام. رب اشرح لي صدري ويسر لي أمري واحلل عقدة من لساني يفقهوا قولي. رب زدنا علما، سبحانك لا علم لنا إلا ما علمتنا، إنك أنت العليم الحكيم. اللهم صل على محمد وعلى آل محمد كما صليت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم بارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم انفعنا بما علمتنا وعلمنا ما ينفعنا وزدنا علما. اللهم تقبل صيامنا وقيامنا ودعاءنا وركوعنا وسجودنا وتلاوة القرآن، اللهم أخرجنا من الظلمات إلى النور. رب ارحمهما كما ربياني صغيرا. واغفر لنا وللمؤمنين والمؤمنات والمسلمين والمسلمات الأحياء منهم والأموات، إنك غافر الذنوب والخطايا، برحمتك يا أرحم الراحمين. آمين يا رب العالمين. اللہ سبحانہ و تعالیٰ سٕنٛدِ ذاتِ اقدسس کُن ٲسِن تمام قٕسمٕکۍ حمد و ثنا، حمد و تعریف۔ درود و سلام ٲسِن جملہ پیغمبرانِ عظام علیہم الصلوۃ والسلامن بالعموم، بالخصوص محمد رسول اللہ صلی اللہ علیہ وسلم سٕنٛدِ ذاتِ اقدس و اطہرس۔ ماہِ رمضان کٮ۪ن ٲخری ایامن منٛز چھِ أسۍ وٕنکیٚنس پنٕنۍ لحظات و لمحات بسر کران۔ اسہِ سارنٕے چھُ معلوم کہِ ماہِ رمضان المبارک کمو فضیلتو تہٕ کمو برکاتو سۭتۍ چھُ اللہ تعالیٰ ہن کوٚرمُت مالا مال۔ یتھ رٮ۪تس منٛز کِتھ پٲٹھۍ چھُ مسلمانس از قدرت عباداتن کُن مٲل پھیران، یہِ کوٗتاہ چھُ مسجدن کُن رُخ کران، أمِس کوٗتاہ چھِ تلاوتس اندر لطافت محسوٗس گژھان، یہِ کوٗتاہ چھُ ذکر و اذکارس اندر سکوٗن لبان، أمِس کوٗتاہ چھُ اللہ تعالیٰ سٕنٛزن وتن منٛز خرچاونہٕ سۭتۍ دِلس راحت تہٕ قرار میلان۔ یہِ کوٗتاہ چھُ پنُن پان فرائض، سنن تہٕ نوافلن اندر وفادار و وفاشعار پیش کران۔ اتھ چھِ ونان فارسی پٲٹھۍ عیاراں چہ بیاں۔ یہِ چھُ سورُے واضح تۄہہِ باعمل تہٕ باکردار مسلمانن نِش۔ اَمِکۍ یِم زن وجوہات چھِ، تِم چھِ تۄہہِ سارنٕے پتہ۔ پانہٕ کوٚر بیان محمد رسول اللہ صلی اللہ علیہ وسلم ہن، اذا كانت اول لیلة من رمضان، ییٚلہِ ماہِ رمضانٕچ گۄڈٕنِچی راتھ چھِ آسان، صفدت الشیاطین ومردت الجن، یِم زن یِم شیاطین چھِ آسان، سرکش جن چھِ آسان، یِم چھِ بند یِوان کرنہٕ، یِم چھِ جکڑن یِوان، یِم چھِ قٲد یِوان کرنہٕ۔ اکھ ماحول اکھ چھُ اللہ تعالیٰ سٕنٛدِ طرفہٕ رویہِ زٔمیٖنس پٮ۪ٹھ نظرِ یِوان، یُس نہٕ باقٕے کہن رٮ۪تن منٛز اسہِ نِش نظرِ چھُ یِوان کینٛہہ۔ مگر یہِ کینٛژھا اسہِ نِش اللہ تعالیٰ یژھان چھُ، تہِ چھُ اسہِ یہِ ماہِ رمضان سبق دِوان۔ رۄب کیٛاہ چھُ اسہِ نِش یژھان؟ ؤریہِ کِس ؤریَس کیٛاہ گژھِ سون کردار تہٕ سون گفتار تہٕ سون رفتار آسُن؟ اگر أسۍ وقتی طور پنُن پان دِمو اللہ تعالیٰ سٕنٛدٮ۪ن عباداتن منٛز سٮ۪ٹھاہ جذباتن منٛز پیش کٔرِتھ، کیٛاہ یہِ کردار چھا رب العالمینس پسند کِنہٕ سُہ کردار چھُ رۄبس پسند؟ یتھ متعلق امام بخاری رحمۃ اللہ علیہن چھُ باب گوٚنڈمُت، احب العمل الی اللہ ادومها وان قل۔ اللہ تعالیٰ ہس چھُ سُہ عمل محبوب تہٕ پسند، یتھ عملہِ منٛز کنٹینیوٹی آسہِ، دوام آسہِ، ہمیشگی آسہِ، اگر سۄ کمٕے تہِ آسہِ۔ کٲشِر پٲٹھۍ مثال سمجھاو بہٕ، کٲشِر مثال دِمہٕ بہٕ۔ ژٕ تہٕ بہٕ چھِ ماہِ رمضانس اندر فرائضو علاوٕ 50 50 نوافل پران، 50 50 رکٲژ۔ یُتھُے شوالُک ژٔنٛدٕر چھُ نیران، اللہ تعالیٰ بچٲیِن، اگر نہٕ أسۍ پانٛژھ وقت نماز تہِ ادا کرو، یِم اَسہِ ماہِ رمضانس اندر فرضو علاوٕ 50 50 نوافل تھاے جٲری، تِمن چھا ہژر کانٛہہ؟ اگر أسۍ ماہِ رمضانس اندر گٔے ترٛےٚ ترٛےٚ پارٕ تلاوت کران، شوالُک ژٔنٛدٕر درٛاو، اَسہِ کٔر نہٕ اکھ پارٕ تہِ تلاوت، یِم اَسہِ ماہِ رمضانس منٛز ترٛےٚ پارٕ کٔرۍ تلاوت، یِمن چھا ہژر کانٛہہ؟ کِنہٕ اَسہِ چھِ کنٹِنیو تھاوٕنۍ یوٚتتھ تامتھ أسۍ اللہ تعالیٰ ہن زِندٕ تھٲے توٚتتھ تامتھ تلاوت؟ دراصل چھُ امہِ خٲطرٕ سورہ فاطرُک آیتِ کریمہ پرُن، یُس زن 29ہِم آیتِ کریمہ چھُ۔ رۄب چھُ دپان، ییٚمِس منٛز ترٛےٚ اوصاف آسن، سُے چھُ کران نفع بخش تجارت، تٔمۍ سٕے میلہِ رۄب سٕنٛدِ دربار کامیٲبی تہٕ کامرٲنی۔ ییٚمِس منٛز کٔژ؟ گوٚبرا، یا کوٚرُتھ مایِک کمزور، گوٚبرا۔ ییٚتہِ چھِ ہوٚٹ، چھُنہ؟ ہوٚٹے چھُ۔ آز چھِ ہٮ۪کتھ ییٖژ۔ سورہ فاطرس اندر چھُ اللہ تعالیٰ ترٛٮ۪ن چیٖزن ہُنٛد تذکرٕ کران۔ اگر تُہۍ یژھان چھِو بہٕ گژھٕ گژھُن زندگی اندر نفع بخش سودا کرن، أسۍ تہِ چھِ سودا کرنہِ آمٕتۍ، تی چھا؟ کٔمِس سۭتۍ؟ پننِس رۄبس سۭتۍ۔ رۄب چھُ دپان، اتھ سوداہس چھُ ترٛےٚ اصوٗل، ترٛےٚ کوالٹی، ترٛےٚ اوصاف۔ یِم گژھن آسٕنۍ مُسلمانس زندگی بھر، یِم گژھن نہٕ ماہِ رمضانس منٛزٕے یوت آسٕنۍ۔ گۄڈٕنیُک وصف، ان الذین یتلون کتاب اللہ، بے شک یِم لوٗکھ ؤری کِس ؤریس زندگی بھر اللہ تعالیٰ سٕنٛدِ کِتابہِ ہٕنٛز تلاوت کرن۔ یِتھ پٲٹھۍ ماہِ رمضانس منٛز أسۍ تلاوت چھِ کران، یِتھے پٲٹھۍ چھِ کرٕنۍ ؤری کِس ؤریس تلاوت۔ معموٗل چھُ تھاوُن پننِس گرس اندر یہِ کینٛژھا أکِس انسانس بساط آسہِ، اکھ پارٕ، زٕ پارٕ، أڑ پارٕ، مگر یہِ چھِ کرٕنۍ ؤری کِس ؤریس۔ کیازِ رۄبن ووٚن سورہ بقرہس اندر، الذین آتیناہم الکتاب، یِمن لُکن أسۍ کِتاب کٔر عطا، یتلون حق تلاوتہ، امہِ پتہٕ کوٚرُکھ امہِ کِتابہِ ہٕنٛدِ تلاوتُک حق ادا۔ اولئک یؤمنون بہ۔ رۄب چھُ دپان، اگر تۄہہِ وٕچھِنۍ آسنیو اتھ قرآنس پٮ۪ٹھ کم چھِ پوٚز ایمان تھاون وٲلۍ، تِہُنٛد گۄڈٕنیُک وصف چھُ، تِم چھِ قرآنِ مجیٖد کہِ تلاوتُک حق ادا۔ تِم چھِنہٕ ماہِ رمضان نیرنہٕ پتہٕ تلاوتس چھُٹی کران، تِم چھِ ؤری کِس ؤریس۔ کیازِ؟ اللہ تعالیٰ ہن چھِ اَسہِ یہِ تلاوت تھٲومٕژ مٹہِ۔ اتل ما اوحی الیک من الکتاب، 21 پارہ۔ یا رسول اللہ صلی اللہ علیہ وسلم، یۄس مےٚ کِتابہِ ہٕنٛز وحی تۄہہِ کُن نٲزِل کٔر، امِچ ٲسۍزیو تلاوت کران۔ امِچ ٲسۍزیو گرن منٛز، امِچ ٲسۍزیو مسجدن منٛز، امِچ ٲسۍزیو بازرن منٛز، امِچ ٲسۍزیو محلن منٛز، امِچ ٲسۍزیو گامن منٛز، امِچ ٲسۍزیو قصبن منٛز تلاوت کران۔ یتھ گرس منٛز اللہ تعالیٰ سٕنٛز کِتابہِ ہٕنٛز تلاوت یی کرنہٕ، تتھ گرس چھُ وعدٕ کرنہٕ آمُت، تتھ گرس چھُ رحمتُک نزول، تتھ گرس چھُ پروردگار بچاوان آفات و بلیاتو نِش۔ از چھُ عموٗمی طور شکایت، گرن اندر نسا چھُ سکوٗن کینٛہہ۔ یہِ چھےٚ شکایت۔ اسہِ ہسا چھِ باسان اسہِ چھُ کُس تام ستاوان، یہِ تہِ چھِ ونان کٲشِرۍ۔ میون نہ حظ خۄش یِوان ہمساین کینٛہہ، میون نہ حظ خۄش یِوان رشتہٕ دارن کینٛہہ، مےٚ حظ خوف، مےٚ چھُ کُس تام ستاوان۔ علماء چھِ دپان، اگر تُہۍ یژھان چھِو پروردگار گژھِ مےٚ دیُن امہِ شرٕ نِش نجات، تیٚلہِ گٔژھِو تُہۍ فجرٕ پتہٕ کرٕنۍ سورہ آلِ عمرانُک ٲخری رکوع تلاوت، پرٛٮ۪تھ فجرٕ پتہٕ۔ ییٚمِس شک چھُ میٲنِس گرس اندر چھِ مےٚ سۭتۍ زیادتی کرنہٕ یِوان، مےٚ چھُ سحر کرنہٕ یِوان، مےٚ چھُ تعویٖذ کرنہٕ یِوان، مےٚ چھُ تکلیف واتناونٕچ مذموم کوٗشش کرنہٕ یِوان، تیٚلہِ ہسا تھٲیزیو نمازِ فجرٕ پتہٕ، نمازِ فجرٕ پتہٕ تھٲیزیو لازمن سورہ آلِ عمرانُک ٲخری رکوع تلاوتس منٛز، ان فی خلق السماوات والارض واختلاف اللیل والنہار لآیات لأولی الالباب۔ اتے پٮ۪ٹھ چھِ تلاوت شروع کرٕنۍ۔ نمبر 1۔ یُتُے یوت نہٕ کینٛہہ، اگر یژھان چھِو میٲنِس گرس منٛز گژھِ نہٕ شیطان گژھُن دٲخل کینٛہہ، کورِ ہٕنٛدِ ذٔریعہٕ گژھٕ بہٕ روزُن باوقار تہٕ باعزت، نیٚچی سٕنٛدِ ذٔریعہٕ گژھٕ بہٕ روزُن باوقار تہٕ باعزت، میٲنِس گرس گژھِ نہٕ مداخلت کرُن شیطان کینٛہہ۔ تتھ تہِ دیُت نسخہٕ محمد رسول اللہ صلی اللہ علیہ وسلم، لا تجعلوا بیوتکم مقابر، پنٕنۍ گرٕ مہٕ بنٲیِو قبرستان۔ قبرستانس منٛز نہ چھِ نماز، نہ چھِ تلاوت۔ قبرستانس منٛز نہ ہٮ۪کو أسۍ نماز پٔرِتھ، نہ ہٮ۪کو تلاوت کٔرِتھ۔ اگر یژھان چھُ میون گرٕ گژھِ نہٕ قبرستان بنُن کینٛہہ، میٲنِس گرس منٛز گژھِ نہٕ شیطان دٲخل گژھُن کینٛہہ، تیٚلہِ چھُ نسخہٕ، فإن البيت الذي تقرأ فيه سورة البقرة، یتھ گرس منٛز سورہ بقرہٕچ یی تلاوت کرنہٕ، تتھ گرس منٛز گژھِ نہٕ شیطان دٲخل۔ یُس یہِ گرن منٛز سکوٗن چھُ روومُت، گرن منٛز چھِ کوٗر نافرمان، نیٚچوٗ نافرمان، امیُک اکھ سبب چھُ کران کتاب و سنت بیان، گرن منٛز رٲو تلاوت، گرن منٛز چھِنہٕ تلاوت کران برابر۔ نمبر 1۔ نمبر 2، وَأَقَامُوا الصَّلَاةَ۔ ژٕ گژھکھ آسُن برابر ؤری کِس ؤریَس نماز پرن وول۔ یہِ حدیث پاو بہٕ بیٚیہِ یاد۔ لا تجعلوا بیوتکم مقابر۔ پنُن گرٕ مہٕ بنٲیہُن قبرستان کینٛہہ۔ امیُک مطلب گوٚو نفل تہٕ سُنن گژھو أسۍ کتہِ پرٕنۍ؟ گرس اندر پرٕنۍ۔ تہجد گژھو أسۍ گرس اندر پرٕنۍ۔ خاندارِنۍ، کوٗر، نیٚچُو، یِم گژھوکھ أسۍ عادی بناوٕنۍ۔ گرن منٛز ٲسۍزیو کم از کم دۄہس اندر نوافل، گرس منٛز دۄہس اندر سُنن ادا کران۔ یِم سُنن تہٕ نوافل ادا کرنہٕ سۭتۍ چھُ گرٕ قبرستان چہِ مثالہِ نِش نیران نٮ۪بر۔ سون گرٕ چھُ بنان اسلٲمی گرٕ۔ گرن منٛز تھٲیزیو نماز جٲری، ؤری کِس ؤریس تھٲیزیو نماز جٲری۔ اگر تۄہہِ شوالُک ژٔنٛدٕر نیرنہٕ پتہٕ نمازن کٔروٕ چھُٹی، ماہِ رمضانس منٛز کوٚٹھۍ تھٔکراوٕنۍ، یہِ دی نہٕ کٕہٕنۍ فٲیدٕ در دربارِ حضرت اللہ جل جلالہ جل شانہ۔ کیازِ؟ قرآن مجیدن چھُ کوٚرمُت بیان، قد افلح المؤمنون۔ یہِ چھُ فعل ماضیس پٮ۪ٹھ لفظ قد۔ رۄب چھُ فرماوان، بتحقیق گٔے مومن کامیاب۔ ییٚتھس رۄبن کٔرۍ تِہنٛدۍ 10 اوصاف بیان۔ کٔژ کٔرِن؟ 10 اہمن آیات بیناتن منٛز۔ تتہِ کٔرِن زٕ وصف نمازِ متعلق بیان۔ فرمووُن، یِمن کامیاب لُکن ہُنٛد گۄڈٕنیُک وصف چھُ، الذین هم فی صلاتهم خاشعون۔ یِم چھُ پننٮ۪ن نمازن منٛز دِوان خشوع خضوع پیش۔ یِم ییٚلہِ نماز پرن، یِم چھِنہٕ ریشس سۭتۍ گِنٛدان کینٛہہ، یِم چھِنہٕ عٲنکہِ سۭتۍ گِنٛدان کینٛہہ، یِم چھِنہٕ کنن کشان کینٛہہ، یِم چھِنہٕ نستہِ کشان کینٛہہ، یِم چھِنہٕ کلس کشان کینٛہہ۔ یِمن چھِ کنسنٹریشن آسان کتھ کُن؟ نمازِ کُن۔ توجہ آسان کتھ کُن؟ نمازِ کُن۔ یِم چھِنہٕ أچھ تھاوان ٹُوِتھ کینٛہہ، یِم چھِ سجدٕ گاہس کُن پننہِ نظرٕ تھاوان۔ یِمن ہُنٛد سورُے توجہ چھُ آسان سورہ فاتحس پٮ۪ٹھ، یِمن ہُنٛد سورُے توجہ چھُ آسان قرآن مجید کٮ۪ن یِمن آیاتن پٮ۪ٹھ۔ یِم چھِ ملاقات کران آیات پران پران پننِس معبود برحقس سۭتۍ۔ یِمن چھِ جنتٕکۍ مناظر برونٛہہ کُن یِوان، یِمن چھِ جہنمٕکۍ مناظر برونٛہہ کُن یِوان۔ یِم چھِ بعض اوقاتن اندر ودان نماز پران پران، یِم چھِ بعض اوقاتن اندر سوال کران نماز پران پران۔ یِمن ہُنٛد گۄڈٕنیُک وصف چھُ، یِم چھُ نمازِ منٛز دِوان خشوع تہٕ خضوع پیش کٔرِتھ۔ بہٕ ونہٕ نہٕ 10 وصف، وقت چھُ واریاہ کم۔ یُس مےٚ ترٛیٚیِم چیٖز چھُ امہِ پتہٕ ونُن، دوٚیِم وصف یِہُنٛد کران رۄب بیان، والذین هم علی صلواتهم یحافظون۔ یِمن چھو بیاکھ خصلت، یِم چھُ پننٮ۪ن نمازن کران حفاظت۔ یِم چھُ نہٕ صرف ماہِ رمضانس منٛزٕے یوت نماز پران، یِم چھُ نمازن کران حفاظت، یِم چھُ نماز پران برابر ؤری کِس ؤریس۔ یِم چھُ نماز پران برابر تاحیات۔ یِم چھُ نماز پران برابر زندگی ہٕنٛدِس ٲخری وقتس تام۔ تتہِ چھُ ہٲیِتھ، صل قائما، نماز پٔرِو تُہۍ کھڑا، مگر فإن لم تستطع فقاعدا، بُجر آو یا بٮ۪مار چھُ کانٛہہ، کٔرنکھ شفایہِ کاملہ، شفایہِ دائمہ، شفایہِ عاجلہ۔ واریاہ چھِ از کُرسین پٮ۪ٹھ مسجدن منٛز نماز پران۔ اللہ تعالیٰ کٔرِن تِمن بیمارن شفایہِ عاجلہ، شفایہِ کاملہ۔ مگر اسلامن چھُ دیُتمُت آپشن، اصل چھِ نماز پرٕنۍ کھڑا، قیام چھُ رُکُن۔ قیام کیٛاہ چھُ؟ رُکُن۔ قیام کرُن چھُ رُکُن۔ وۄنۍ اگر کانٛہہ چھُ معذور، أمِس چھُ عذر پیش، عذرٕ وِزِ چھِ احکام بدلان۔ تی ووٚن اسلامن، فَإِن لَمْ تَسْتَطِعْ فَقَاعِدًا۔ ہرگاہ نہٕ ژٕ وۄنۍ کھڑا ہیٚککھ نماز پٔرِتھ، تیٚلہِ کیٛاہ پرکھ؟ پتھر بِہِتھ۔ وۄنۍ زن چھُنہٕ پتھر بِہِتھ تہِ کٲنٛسہِ طاقت۔ فَإِن لَمْ تَسْتَطِعْ فَعَلَى جُنْبٍ۔ فرمووُکھ، اگر نہٕ وۄنۍ پتھر بِہِتھ تہِ نماز پرنُک چھُ کٲنٛسہِ طاقت، تیٚلہِ تہِ پٔرِن سُہ لرِ، مگر نماز مہٕ ترٛٲیِن، نماز مہٕ ترٛٲیِن کینٛہہ۔ کیٛازِ؟ بین العبد والکفر والشرک ترک الصلاۃ۔ اگر تُہۍ کفرس، شرکس، اگر تُہۍ کٲفرس تہٕ مشرکس نِش کانٛہہ عمل چھِ الگ کران، سۄ کۄس چھِ؟ نماز۔ رسول اللہ صلی اللہ علیہ وسلم فرمو، تُہنٛدِ دُنیا منٛز چھِ مےٚ ترٛےٚ چیٖز ٹٲٹھۍ۔ حُبِّبَ إِلَيَّ مِنْ دُنْیَاکُمْ۔ تُہنٛدِ دُنیا منٛز چھِ مےٚ ترٛےٚ چیٖز ٹٲٹھۍ۔ کٔژ چیٖز؟ ترٛےٚ ونہٕ نہٕ بہٕ کینٛہہ، اکوے ونہٕ بہٕ آز۔ فرمووُکھ، تِمن ترٛٮ۪ن منٛز چھِ وجعلت قرة عینی فی الصلاة، یِمن سانٮ۪ن چشمانہِ مبارکن چھِ ٹھنڈک واتان کمہِ سۭتۍ؟ نمازِ سۭتۍ۔ امیُک مطلب گوٚو، اگر اُمتی چھُ یژھان ٹھنڈک واتناوُن محمد رسول اللہ صلی اللہ علیہ وسلمس، أمِس کیٛاہ چھِ ادا کرٕنۍ؟ توے اوس بلالس ونان محمد رسول اللہ صلی اللہ علیہ وسلم، قم یا بلال ارحنا۔ بلال گوٚبُر، گژھ ژٕ کھڑا، پَر ژٕ بانگ۔ چانہِ بانگ پرنہٕ سۭتۍ چھِ راحت میلان، سکوٗن میلان، قرار میلان۔ جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ امیُک مطلب گوٚو، مُسلمانس گژھِ نمازِ سۭتۍ میلُن قرار، بانگہِ سۭتۍ میلُن قرار۔ یہِ چھُ دوٚیِم وصف۔ ترٛیٚیِم، وَأَنفَقُوا مِمَّا رَزَقْنَاكُمْ سِرًّا وَعَلَانِيَةً۔ بیٚیہِ آسہِ یہِ سُہ مال خرچاوان اعلانیہ تہٕ پوشیدہ، نٔنۍ پٲٹھۍ تہِ تہٕ خفیہ تہِ، یُس مےٚ چھُس دیُتمُت۔ غور کٔرۍزیو، یہِ آسہِ نہٕ ماہِ رمضان مۄکلن پتہٕ اتھٕ بند کران، یہِ آسہِ برابر زندگی ہٕنٛدِس ٲخری وقتس تام تمہِ مالہٕ منٛز خرچاوان، یُس کٔمۍ چھُس دیُتمُت؟ رۄب دپان، یہِ چھُ مےٚ دیُتمُت۔ وۄنۍ زن دپکھ ژٕ، یِم مولوی کیٛاہ ونان، خرچاونہٕ سۭتۍ چھُ مال بڑان، خرچاونہٕ سۭتۍ چھُنہٕ کم گژھان کینٛہہ۔ وُنۍ تُلو ہتس 10 رۄپیہِ، چندس منٛز کٔژ روزن؟ 90۔ 10,000 منٛز تُلو وُنۍ 5,000، چندس منٛز کٔژ روزن؟ 5,000۔ تیٚلہِ کِتھ پٲٹھۍ چھُ مال بڑان خرچاونہٕ سۭتۍ؟ عقلہِ تہِ گژھِ نا ویژُن۔ وٕچھِو کِتھ پٲٹھۍ چھُ بڑان۔ اگر ژٕ رۄب سٕنٛدِ وتہِ منٛز خرچاون وول بنکھ، ژےٚ چھُے تِمو آفاتو بلیاتو نِش محفوٗظ تھاوان پروردگار، یِمن پٮ۪ٹھ 10,000 گژھن نہٕ خرٕچ کینٛہہ، یِمن پٮ۪ٹھ 10 رۄپیہِ گژھن نہٕ خرٕچ کینٛہہ۔ ٹیسٹ کرنہِ چھُ گژھان انسان، أکِس أکِس انسانس چھِ ٹیسٹن لگان 10,000-10,000، 20,000-20,000۔ پتہٕ ییٚلہِ ڈاکٹرس نِش چھُ گژھان ٹیسٹ ہٮ۪تھ، سُہ چھُس دپان، ٹیسٹ چھُ خراب، وِدِن 1 منتھ چھُے ژےٚ، وِدِن 1 ویٖک چھُے ژےٚ انتظام کرُن۔ اللہ تعالیٰ بچٲیِن، اللہ تعالیٰ بچٲیِن، اللہ تعالیٰ بچٲیِن 60 لچھن ہُنٛد۔ ییٚمِس بٮ۪مارس چھِ لگان اتھ بٮ۪مارِ ٹھیٖک کرنس 60 لچھ رۄپیہِ۔ یپٲرۍ چھُ حدیثس منٛز ہٲیِتھ، اگر ژٕ ؤری کِس ؤریس بنکھ پننہِ بساط مطابق خرچاون وول، یِم ژےٚ یِم 60 لچھ رۄپیہِ چھِ ہۄتھ بٮ۪مارِ منٛز خرٕچ گژھان، تِمو 60 لچھو نِش بچایی 10-10 رۄپیہِ، 1000-1000 رۄپیہِ، 2000-2000 رۄپیہِ رٮ۪تس اللہ تعالیٰ سٕنٛدِ وتہِ منٛز خرچاونہٕ سۭتۍ۔ وۄنۍ چھا مال بڑان کِنہٕ وۄنۍ چھُ مال کم گژھان؟ وۄنۍ چھُ مال بڑان۔ کیازِ؟ 60 لچھن چھُ صرف دیُن رٮ۪تس 1000 رۄپیہِ رب العالمین سٕنٛدِ وتہِ منٛز، صرف چھُ دیُن ؤریس 10,000 رۄپیہِ رب العالمین سٕنٛدِ وتہِ منٛز۔ وعدٕ چھُ کرنہٕ آمُت کہِ یِم ژےٚ آفات و بلیات چھے گیراو کٔرِتھ، اگر ژٕ اتھٕ رٹکھ پتھ، تِم آفات و بلیات یِن ژےٚ نزدیٖک۔ اگر ژٕ یژھان چھُکھ مےٚ گژھِ تِمو آفات و بلیاتو نِش بچاوُن پروردگار، تیٚلہِ چھُے ژےٚ معموٗل بناوُن پننہِ زندگی اندر، یۄس نصیحت تہٕ وصیت کٔر محمد رسول اللہ صلی اللہ علیہ وسلم۔ ای الصدقۃ خیر۔ خرچاون وٲلۍ حض چھِ واریاہ کٔشیٖرِ منٛز چھِ، مےٚ کٔرۍزیو معاف، کٔشیٖرِ منٛز چھُ معموٗل روٗدمُت، ییٚلہِ ییٚتہِ بٮ۪مار چھُ علیٖل گژھان، یکدم ٲسۍ انان راتھ تام توٚملہٕ ترٛکھ، تِم ٲسۍ پھِرناوان پیٚٹھۍ، یا ٲسۍ کٹھ انان، تِم ٲسۍ پھِرناوان۔ وۄنۍ دِمہوس کٹھ نیاز، وۄنۍ دِمہوس داند نیاز، وۄنۍ دِمہوس توٚملہٕ ترٛکھ نیاز، وۄنۍ دِمہوس فلٲنۍ چیٖز نیاز۔ مگر رسول اللہ صلی اللہ علیہ وسلمن ییٚلہِ عرض آو کرنہٕ، کُس خرچاوُن چھُ ساروی کھۄتہٕ افضل تہٕ بہتر رب العالمین سٕنٛدِس دربارس اندر، تِمو فرموو، ساروی کھۄتہٕ بہتر چھُ اللہ تعالیٰ کران سُہ صدقہٕ قبوٗل، سُہ خرچاوُن قبوٗل، انت سخی و شحیح۔ وٕچھ لفظ کیٛاہ چھِ، انت سخی و شحیح۔ ییٚمہِ ساتہٕ ژٕ صحت مند آسکھ، ییٚمہِ ساتہٕ ژےٚ زیادٕ زیادٕ آسنٕچ لالچ تہٕ چاہت آسی دِلس منٛز، دِل آسی نہٕ یژھان کینٛہہ 10,000 گٔژھۍ 5,000 وۄتھٕنۍ، دِل آسہِ نہٕ یژھان کینٛہہ لچھس گٔژھۍ 4,000 وۄتھٕنۍ، دِل آسہِ نہٕ یژھان کینٛہہ ساسس گوٚژھ 100 رۄپیہِ کم گژھُن، یپٲرۍ آسہِ نہٕ گرس اندر کُنہِ قٕسمٕچ بٮ۪مار دٲری تہِ کینٛہہ، ضروٗرت آسہِ نہٕ محسوٗس گژھان کینٛہہ کہِ بہٕ خرچاو، عیال تہِ چھُ فِٹ، پان تہِ چھُ فِٹ، تجارت تہِ چھُ فِٹ، کُنہِ قٕسمٕچ کمی چھنہٕ کینٛہہ۔ یپٲرۍ چھُ دِل یژھان، یُس قرآن ونان، ألهاكم التكاثر۔ اصلی کوٚر یہِ انسان ہلاک کٔمۍ؟ زیادٕ زیادٕ چاہتن۔ یہِ چھُ یژھان زیادٕ زیادٕ۔ 100 بنیو، یِمے گژھِ بنٕنۍ 200، 200 بنے 400، 400 بنے 800، 800 بنے 1600، 1600 بنے 3200۔ یہِ چھُ دپان زیادٕ زیادٕ گوٚژھ آسُن۔ رۄب چھُ فرماوان، أمِس کوٚتام چھِ یہِ چاہت روزان؟ یہِ چھَنہٕ دۄن تہٕ ترٛٮ۪ن دۄہن روزان کینٛہہ، یہِ چھِ انسانس خصلت۔ ألهاكم التكاثر حتى زرتم، یہِ چاہت چھِ روزان أمِس برابر توٚتام، یوٚتام یہِ کُکُن چھُ واتناونہٕ یِوان؟ قبرستانن کُن۔ یوٚتام یہِ واتناونہٕ چھُ یِوان کوٚت؟ قبرستانس کُن، قبرِ کُن۔ یہِ چاہت چھِ أمِس روزان برابر توٚتتھ تام۔ مگر یپٲرۍ چھُ أمِس دیٖن ونان، اگر ژٕ یژھان چھُکھ میون صدقہٕ گژھِ پسند کرُن پروردگار، تیٚلہِ ییٚمہِ ساتہٕ عیال تہِ آسہِ فِٹ، پان تہِ آسہِ صحتس منٛز، تجارت تہِ آسہِ ٹھیٖک پکان، کُنہِ قٕسمٕچ کمزوری آسہِ نہٕ کینٛہہ، یکدم بنٲوزِ امے ساتہٕ جدول پنُن، ٹایم ٹیبل پنُن، امے ساتہٕ بنٲوزِ طریقہ کار پنُن۔ ادٕ چھُ مےٚ عیال فِٹ، بٮ۪مار دٲری چھنہٕ کینٛہہ، تجارتس چھُنہٕ نقصان کینٛہہ۔ شِرپوٗر جامع اہل حدیثن چھُ کوٚرمُت بیت المال شروع، یِمو چھِ 30 فیملی کَرِمٕژ اَمہِ خٲطرٕ مختص۔ یِمن 30 فیملیزن یِم ایئرلی چھِ فیڈ اپ کران، یِمن 30 فیملیزن یِم واتناوان چھِ رٮ۪تہٕ پتہٕ رٮ۪تہٕ۔ بہٕ تہِ رٹہٕ اکھ فیملی، یِم یِمن 2000 تہٕ 3000 چھِ أمِس فیملی پٮ۪ٹھ خرچہٕ، منیمم خرچہٕ، میکزِمم چھِ از گژھان 20,000، 30,000، 40,000۔ وۄنۍ چھُ بُجہِ ہُنٛد سُترٕ کون۔ اتھ چھِ کٲشِر پٲٹھۍ ونان بُجہِ ہُنٛد سُترٕ کون۔ بُجہِ ہُنٛد سُترٕ کون چھِ أمِس أسۍ 3000 دِوان۔ مےٚ چھِ یتھ مجلس اندر چھا مےٚ باسان مُسلمانن ہُنٛد سُہ تعداد چھُ یِم وٕنکیٚس ونن اکھ اکھ فیملی گٔے اسہِ مٹہِ، تھاو حظ، یۄس گۄڈٕنِچ فیملی 2000 تہٕ 3000 چھُکھ ژٕ دِوان، سۄ فیملی گٔے مےٚ مٹہِ۔ 30 نفر وۄتھن تھوٚد، یِم دپن أسۍ حظ دِمہوے ژےٚ رٮ۪تہٕ پتہٕ رٮ۪تہٕ 2000 تہٕ 3000 رۄپیہِ۔ وۄنۍ اگر نہٕ رٮ۪تہٕ پتہٕ رٮ۪تہٕ دِمہوے 2000 تہٕ 3000، تیٚلہِ دِمہوے ایئرلی انشاءاللہ 5000 تہٕ 10,000 رۄپیہِ، اسہِ تہِ تھٲیزِ تِمن منٛز، یِم زن یِمن غریٖبن تہٕ غُرباتن آسن کھیاوان تہٕ چاوان، یِم یِمن آسن انشاءاللہ رۄب سٕنٛدِ فضلہٕ تہٕ کرمہٕ سۭتۍ خیال تہٕ پاس و لحاظ تھاوان۔ ہتہٕ حظ، امہِ سۭتۍ کیٛاہ گژھِ؟ مےٚ کُن تھٲیزیو خیال۔ أسۍ کٔژ دۄہ تھاوو روزٕ؟ 29 یا 30 دۄہ؟ از چھُ 27ہِم، یی چھا؟ وۄنۍ روٗدۍ زٕ دۄہ۔ مگر تۄہہِ منٛز تہٕ مےٚ منٛز آسیا کانٛہہ یُس دپان آسہِ، بہٕ گوٚژھُس نہٕ ہمیشہِ یُن روزدار مُجرا، میٲنِس نامہ اعمالس گوٚژھ ؤری کِس ؤریَس یُن روزن ہُنٛد ثواب لیکھنہٕ؟ یژھان چھا کانٛہہ؟ تُہۍ چھِوا یژھان؟ بہٕ تہِ چھُس یژھان۔ تۄہہِ منٛز چھا یژھان کانٛہہ، مےٚ گٔژھ ہمیشہِ یِن شبِ بیدٲری مُجرا، یعنی قیام اللیل؟ أسۍ پرو 29 دۄہن قیام اللیل یا 30 دۄہن۔ شوالُک ژٔنٛدٕر نیرِ، امہِ پتہٕ چھُ فجرٕ وِزِ تہِ وۄتھُن مُشکِلٕے، چھُنہ؟ مگر یژھان چھا کانٛہہ، بہٕ گوٚژھُس یُن ؤری کِس ؤریَس رۄب سٕنٛدِس دربارس منٛز تہجد پرن وول شُمار کرنہٕ؟ یژھان چھا کانٛہہ؟ بہٕ تہِ چھُس یژھان، تُہۍ تہِ چھِو یژھان۔ تیٚلہِ فرمو نسخہٕ محمد رسول اللہ صلی اللہ علیہ وسلم۔ الساعی الارملۃ والمسکین۔ یِمن مۄنڈن تہٕ مسکیٖنن ہٕنٛدِ خٲطرٕ بیت المال قٲیِم کرن وٲلۍ، امہِ خٲطرٕ ڈونر مختص کرن وٲلۍ، امہِ خٲطرٕ کوٗشش کرن وٲلۍ۔ یُس یژھان بہٕ کرٕ مۄنڈن مدد بیٚیہِ مسکیٖنن مدد، ثواب کیٛاہ لیکھٮ۪س ؤری کِس ؤریَس؟ مےٚ کُن تھٲیزیو خیال۔ کالمجاہد فی سبیل اللہ۔ گۄڈٕنیُک چیٖز لیکھٮ۪س، زن چھُ ؤری کِس ؤریَس کران رۄب سٕنٛدِ وتہِ منٛز جہاد۔ گۄڈٕنیُک ثواب۔ کالمجاہد فی سبیل اللہ۔ یُس یژھان میانہِ ذٔریعہٕ گوٚژھ مۄنڈن تہٕ مسکیٖنن مدد میلُن۔ نامہ اعمالس چھُس گۄڈٕنیُک ثواب لیکھان پروردگار، زن چھُ آسان ؤری کِس ؤریَس کٔمۍ سٕنٛدِ وتہِ منٛز؟ رۄب سٕنٛدِ وتہِ منٛز۔ تتھ کوٗتاہ ثواب رۄب سٕنٛدِ وتہِ منٛز؟ کوٗتاہ ثواب چھُس؟ یوٗت ثواب کہِ جنتس چھِ 100 درجات۔ کٔژ درجات؟ جنتس چھِ کٔژ درجات؟ 100 درجات۔ أمِس رۄب سٕنٛدِ وتہِ منٛز لڑن وٲلۍ سٕنٛدِ خٲطرٕ چھُ ساروٕے کھۄتہٕ افضل درجہ، ساروٕے کھۄتہٕ افضل درجہ۔ یُس یژھان چھُ بہٕ گژھٕ آسُن ؤری کِس ؤریَس رۄب سٕنٛدِس دربارس اندر زن تہِ رۄب سٕنٛدِ وتہِ منٛز لڑن والٮ۪ن منٛز، تٔمِس چھُ مۄنڈن ہُنٛد تھاوُن خیال، بیٚیہِ چھُس مسکیٖنن ہُنٛد تھاوُن خیال۔ پننہِ عیالُک چھِ أسۍ خیال تھاوان، مگر مۄنڈن تہٕ مسکیٖنن ہُنٛد چھُنہٕ خیال۔ گۄڈٕنیُک ثواب۔ اکھ لیکھٮ۪س اللہ تعالیٰ زن چھُ میانہِ وتہِ منٛز ؤری کِس ؤریَس۔ او القائم اللیل۔ دوٚیِم ثواب لیکھٮ۪س نامہ اعمالس، ؤری کِس ؤریَس چھُ قیام اللیل کرن وول۔ ؤری کِس ؤریَس چھُ شبِ بیدار، شبِ بیدار۔ ؤری کِس ؤریَس چھُ رب العالمین سٕنٛدِ خٲطرٕ راتس قیام کرن والٮ۪ن منٛز شُمار یِوان کرنہٕ۔ ؤری کِس ؤریَس چھُس نامہ اعمالس لیکھان پروردگار قیام اللیلُک ثواب۔ کٔژ گٔے درجہِ؟ زٕ۔ او الصائم النہار۔ 29 دۄہ مۄکلن، 30 دۄہ مۄکلن، ماہ رمضان سپدِ رۄخصت۔ مگر یُس یژھان بہٕ گژھٕ ؤری کِس ؤریَس یُن روزدار شُمار کرنہٕ، نسخہٕ دیُتُس محمد رسول اللہ صلی اللہ علیہ وسلم، مۄنڈن ہُنٛد تھٲیزِ خیال، مسکیٖنن ہُنٛد تھٲیزِ خیال۔ نامہ اعمالس لیکھی ؤری کِس ؤریَس زن تہِ چھُکھ روزدار۔ یہِ حدیث بوزنہٕ پتہٕ تہِ یُس نہٕ پنُن پان کرِ مۄنڈن، مسکیٖنن، محتاجن ہٕنٛدِس مدتس منٛز پیش، تٔمِس چھا دیٖن فکرِ توٚرمُت؟ دیٖن چھُ سا فکرِ توٚرمُت؟ لڑایہِ بغٲر حض، جھگڑٕ بغٲر حض، دیٖن چھُ سا فکرِ توٚرمُت؟ نہ۔ یہِ دولت، یہِ سرمایہِ، یہِ تجارت، یہِ فصل۔ از اوس 27ہِم شب راتس واریاہ پش ؤتھۍ تھوٚد، یِمن نہٕ خیالٕے اوس یہِ خرچہٕ چھُ یِنہٕ وول۔ خبر 30 لچھ لگہِ نکھا نوٚو پش بناونس، 40 لچھ لگہِ نکھا۔ اگر رب العالمین سٕنٛدِ وتہِ منٛز آسن ؤری کِس ؤریس 10-10 ساس، 20-20 ساس خرچاون وٲلۍ، وعدٕ چھُ کران پروردگار، نہ گژھِ پشس نۄقصان، نہ گژھِ تجارتس نۄقصان، نہ گژھِ باغس نۄقصان، نہ گژھِ زُوس نۄقصان، نہ گژھِ عیالس نۄقصان، نہ گژھِ تجارتس نۄقصان۔ مگر ہاے سوے قسمت، ییٚمہِ ساتہٕ اسہِ اللہ تعالیٰ ہن چھِ آسان آسوٗدٕ حٲلی دِژمٕژ، ییٚمہِ ساتہٕ اسہِ اللہ تعالیٰ ہن چھِ صحت مندی آسان دِژمٕژ، تمہِ ساتہٕ چھِنہٕ أسۍ خرچاونہٕ خٲطرٕ گژھان تیار۔ ؤلِو یِمن ترٛہن فیملیزن کرو از چارٕ ؤریُک برابر انشاءاللہ۔ ؤتھۍ تو گۄڈٕنیُک نفر تھوٚد یُس دپہِ انشاءاللہ میٲنۍ گٔے ییٖتیٛاہ ساس انشاءاللہ۔ کوٗتاہ؟ 20,000 رۄپیہِ۔ فاروق صٲب، الحمدللہ رب العالمین کٔرنس قبوٗل۔ وٕچھو 10,000 رۄپیہِ کُس گژھِ۔ اگر نہٕ وٕنکیٚس آسن، 10 دۄہہِ دِیِو، ریٚتۍ دِیِو، کمہِ ساتہٕ دِیِو، مگر دِیِو۔ وٕچھو 10,000 رۄپیہِ کُس گژھِ دوٚیِم دِنہٕ خٲطرٕ تیار۔ ییٚتہِ مسجد شریفس اندر۔ ییٚتہِ چھِ تِم نفر یِم اکوے اکوے ہیٚکن 50,000 دِتھ۔ وٕچھو شِرپورِ کِس بیت المالس کُس دی 10,000 رۄپیہِ دوٚیِم نفر، 5,000 رۄپیہِ ترٛیٚیِم نفر، 15,000 رۄپیہِ ژوٗرِم نفر۔ انشاءاللہ 10,000 رۄپیہِ، الحمدللہ رب العالمین کٔرنکھ قبوٗل، پروردگار ہٲینکھ بہار دیٖن و دُنیاہُک پروردگار۔ وٕچھو 5,000 رۄپیہِ کُس گژھِ دِنہٕ خٲطرٕ تیار۔ 5,000 رۄپیہِ۔ پنٕنۍ محترم گٔے 5,000 رۄپیہِ دِنہٕ خٲطرٕ تیار، یِم لیکھناون ناو انشاءاللہ۔ وٕچھو یپٲرۍ میانہِ کھوورِ طرفہٕ تہٕ دٔچھنہِ طرفہٕ کۭتیاہ نفر گژھن امہِ خٲطرٕ 10-10,000، 5-5,000 رۄپیہِ دِنہٕ خٲطرٕ تیار۔ ؤریُک بجٹ گژھِ از مکمل گژھُن، دٔپِو انشاءاللہ۔ انشاءاللہ ؤریُک بجٹ گژھِ مکمل گژھُن۔ بیان کوٚر محمد رسول اللہ صلی اللہ علیہ وسلم۔ فرمووُن، رب چھُ ونان، انفق انفق علیک۔ ییٚلہِ ہا ژٕ میانہِ وتہِ منٛز بنکھ خرچاون وول، ژےٚ پٮ۪ٹھ بنہِ خرچاون وول کُس؟ پروردگار۔ ییٚمِس پٮ۪ٹھ رب بنہِ خرچاون وول، تٔمِس گژھِ کمی زانٛہہ؟ چٲنِس تہٕ میٲنِس خرچاونس ہیٚکہِ کمی گٔژھِتھ، مگر رب چھُ دپان، بہٕ خرچاو ژےٚ پٮ۪ٹھ، یعنی بہٕ کرے ژےٚ پنٕنۍ برکت تہٕ پنٕنۍ رحمت نازل۔ ییٚمہِ ساتہٕ ژٕ میانہِ وتہِ منٛز بنکھ خرچاون وول۔ یہِ حدیث اوس فکرِ توٚرمُت سانٮ۪ن اسلافن، ییٚلہِ اعلان اوس کران محمد رسول اللہ صلی اللہ علیہ وسلم، تہٕ یپٲرۍ اوس صحابی کران عرض، یا رسول اللہ صلی اللہ علیہ وسلم، یہِ چھُو حض تُہۍ فرماوان؟ اہن حض، بہٕ چھُس ونان۔ فرمووُکھ، قرآن گوٚو مےٚ پٮ۪ٹھ نٲزِل۔ رۄب چھُ ونان، "لیس البر ان تولوا وجوہکم قبل المشرق والمغرب"۔ نیکی گٔے نہٕ یِژٕے یوت ژٕ پھِرکھ پنُن روے مشرقس یا مغربس کُن۔ وٕچھ نیکی ہُنٛد تصور کیٛاہ چھُ اسلامس اندر۔ "ولکن البر من آمن باللہ والیوم الآخر"۔ ژٕ انکھ رۄبس پٮ۪ٹھ ایمان، ژٕ انکھ آخرت کِس دۄہس پٮ۪ٹھ ایمان، والملائکۃ، ژٕ انکھ ملائکۃ المقربینن پٮ۪ٹھ ایمان، والکتاب، ژٕ انکھ کتاب پٮ۪ٹھ ایمان، والنبیین، ژٕ انکھ پیغمبران عظام علیہم الصلوۃ والسلامن پٮ۪ٹھ ایمان۔ نیکی چھے وآتی المال علی حبہ۔ نیکی چھے یہِ مال امہِ باوجود کہِ ژےٚ چھی امہِ مالُک سٮ۪ٹھاہ محبت۔ یہِ چھُ دپان، نا، بہٕ گوٚژھُس نہٕ چندٕ منٛز نٮ۪بر نیرُن۔ یہِ چھُ دپان، نا، بہٕ گوٚژھُس نہٕ لاکرٕ منٛز نٮ۪بر نیرُن۔ یہِ مال چھُ دپان، مےٚ تھاو ژٕ گِن گِن کے۔ ویل لکل ہمزۃ لمزہ الذی جمع مالا وعددہ یحسب ان مالہ اخلدہ کلا لینبذن فی الحطمہ وما ادراک ما الحطمہ نار اللہ الموقدہ التی تطلع علی الافئدہ انہا علیہم مؤصدہ فی عمد ممددہ۔ تبٲہی تہٕ خرٲبی تِمن یِم برونٛہہ کنہِ ٲسِتھ تہِ أکِس اکھ متعلق اشارٕ کران، یِم پتہٕ کنہِ ٲسِتھ تہِ أکِس اکھ سٕنٛز غیبت کران، یِمنٕے اوت نہٕ وٲل کینٛہہ، وٲل تِمن تہِ۔ الذی جمع مالا وعددہ، یِم مال تھاوان جمع تہٕ امہِ پتہٕ چھِس گٔنٛزراوان۔ اتھ مالس گٔژھ نہٕ، اتھ تجوری گٔژھ نہٕ، اتھ لاکرس گٔژھ نہٕ کمی گژھٕنۍ۔ الذی جمع مالا وعددہ، یِم لُکھ مال جمع تھاوان پننِس گرس اندر، پتہٕ چھِس دۄہے دۄہے گٔنٛزراوان، کاونٹنگ کران، اتھ مالس منٛز ما گٔے مےٚ کُنہِ قٕسمٕچ کمی۔ خیال کیٛاہ چھُ؟ یحسب ان مالہ اخلدہ، خیال چھُکھ یہِ مال روزِ ہمیشہِ مےٚ گرس اندرٕے پانس سۭتۍ۔ رۄب چھُس دپان، یہِ مال روزی نہٕ پانس سۭتۍ، اکوے مال روزی پانس سۭتۍ۔ یقول العبد مالی مالی، یہِ بندٕ میون چھُ ونان، میون مال، میون مال۔ فإن المال، یُس یہِ مال چھُ أمۍ سُنٛد، أمِس چھُ ترٛیٚیہِ قٕسمُک مال پنُن۔ گۄڈٕنیُک مال یُس پروردگارن دیُتُس کھٮ۪نُک توفیق، پتہٕ دیُتُس شرپن پاٹھ پروردگارن۔ ما اکل فافنیتہ، یہِ کینٛژھا رب العالمینن دیُتُس کھٮ۪نہٕ خٲطرٕ تہٕ پتہٕ دیُتنس شرپنُک پروردگارن توفیق۔ نمبر 1۔ نمبر 2، یُس لوگُن تہٕ پتہٕ دیُتنس ژٹنُک توفیق۔ واریاہن چھِ پلو آسان سٕژس نِشی تہٕ مول چھُ گژھان مٔرِتھ، موج چھِ گژھان مٔرِتھ، بوے چھُ گژھان مٔرِتھ، مگر دوٚیِم مال چھُ چون سُہ یُتھ ژٕ لاگان چھُکھ، پتہٕ چھُے دِوان ژٹنُک توفیق پروردگار۔ ترٛیٚیِم مال چھُے سُہ یُتھ ژٕ برونٛٹھ کُن چھُکھ سوزان۔ اصلی چھُکھ ژٕ مالہٕ منٛز زٕ حصہٕ تھاوان ییٚتھی، اکوے حصہٕ چھُکھ ژٕ برونٛٹھ کُن سوزان، سُہ گوٚو یُس رۄب سٕنٛزن وتن اندر چھُکھ ژٕ مال پنُن پیش کران۔ رۄب دپان، نیکی چھنہٕ یِژٕے یوت، ژٕ پھِرکھ روے مشرقس تہٕ مغربس کُن۔ نیکی ہُنٛد تصور چھُ اسلامس اندر، وآتی المال علی حبہ ذوی القربیٰ، اکھ خرچایکھ غریب رشتہ دارن اندر، والیتامیٰ، بیٚیہِ خرچایکھ یتیمن اندر، والمساکین، بیٚیہِ خرچایکھ مسکینن اندر، وابن السبیل، بیٚیہِ خرچایکھ یِمن مسافرن اندر، والسائلین، بیٚیہِ خرچایکھ یِمن محتاجن اندر، وفی الرقاب، بیٚیہِ خرچایکھ گردن آزاد کرنس اندر۔ تھاو مسکینن ہُنٛد خیال، تھاو مۄنڈن ہُنٛد خیال، تھاو یِمن غریب فیملیزن ہُنٛد خیال۔ کیازِ رسول اکرم صلی اللہ علیہ وسلم فرماوان ترٛیٚیہِ لٹہِ، واللہ لا یؤمن، واللہ لا یؤمن، واللہ لا یؤمن۔ قیل ومن یا رسول اللہ صلی اللہ علیہ وسلم؟ ییٚلہِ ترٛیٚیہِ لٹہِ فرمو رسول اکرم صلی اللہ علیہ وسلم، اللہ تعالیٰ سُنٛد قسم چھُم، سُہ چھُو نہٕ با ایمان۔ اللہ تعالیٰ سُنٛد قسم چھُم، سُہ چھُو نہٕ با ایمان۔ اللہ تعالیٰ سُنٛد قسم چھُم، سُہ چھُو نہٕ با ایمان۔ عرض آو کرنہٕ، کُس حظ؟ فرمووُکھ، یُس پانہٕ یٔڈ بٔرِتھ آسہِ کھٮ۪وان، مگر ہمسایہِ سُنٛد آسٮ۪س نہٕ پاس و لحاظ۔ اگر أسۍ پانہٕ کھٮ۪مو، یِمن غریٖبن ہُنٛد تھاوو نہٕ خیال، تیٚلہِ کیٛاہ دعویٰ چھُ سون؟ اگر أسۍ یِمن 4 ؤرین، 5 ؤرین گٔے مدد کران، 10 ؤرین گٔے مدد کران، از دپہوکھ أسۍ شِرپوٗرِس اندر بیت المال گوٚو کمزور، أسۍ ہٮ۪کو نہٕ یِمن 30 فیملیزن، 40 فیملیزن مدد کٔرِتھ کینٛہہ۔ سون دعویٰ چھا رب العالمین سٕنٛدِس دربارس اندر قابلِ قبوٗل؟ أسۍ چھِ اللہ تعالیٰ ہن وٕنکیٚنس تہِ آسوٗدٕ حال بنٲومٕتۍ، اسے اللہ تعالیٰ ہن وٕنکیٚنس تہِ آبس منٛز کرٛنٛڈ چھِ تھٲومٕژ، اسے اللہ تعالیٰ ہن وٕنکیٚنس تہِ آسوٗدٕ حٲلی چھِ دِژمٕژ۔ لہذا پزِ نہٕ پنُن بیت المال کُنہِ تہِ صوٗرس اندر کمزور کرُن کینٛہہ، کیازِ اسہِ نِش چھِ اسلامن دیُتمُت یہِ حٮ۪س کہِ مسلمان گژھِ امہِ مالہٕ منٛز تِمن ہُنٛد ہمیشہِ خیال تھاوُن۔ وفی اموالہم حق معلوم۔ اتھ مالس منٛز چھُے نہٕ ژےٚ صرف عیالٕے یوت حقدار، اتھ مالس چٲنِس تہٕ میٲنِس منٛز چھُ کم؟ وفی اموالہم حق معلوم۔ اتھ چٲنِس تہٕ میٲنِس مالس منٛز چھِ حقدار واضح، للسائل والمحروم۔ سٲیِل گوٚو سُہ یُس براندس پٮ۪ٹھ صُبحن یِوان، یُس اتھٕ چھُ ہٮ۪کان دٲرِتھ، تٔمِس چھِ ونان سٲیِل۔ بیٛاکھ جماعت حض چھُ سوسایٹی منٛز آسان، یِم نہٕ کٲنٛسہِ برونٛٹھ کُن چھِ ہٮ۪کان گٔژھِتھ، تِم چھِ پٮ۪وان تلاش کرٕنۍ، تمے خٲطرٕ چھُ بیت المال۔ مےٚ کُن تھٲیزیو توجہ، یہِ چھُ اہم نۄقطہٕ۔ سوسایٹی منٛز چھِ اکھ جماعت آسان سۄ، یِم نہٕ براندس پٮ۪ٹھ چھِ ہٮ۪کان یِتھ۔ تِمن متعلق کوٚر سورہ بقرہس منٛز ربن بیان، لا يسألون الناس إلحافا۔ اکھ جماعت چھِ سوسایٹی منٛز غریٖبن ہٕنٛز، محتاجن ہٕنٛز سۄ آسان، تِمن چھُنہٕ پنُن غٲرت دِوان کٲنٛسہِ نِش اتھٕ دارنس اجازت، کٲنٛسہِ براندس پٮ۪ٹھ گژھنس اجازت۔ یِم وۄنۍ آسوٗدٕ حال چھِ ژےٚ ہی، آسان مےٚ ہی، یِمن اللہ تعالیٰ ہن آبس منٛز گرِ کرٛنٛڈ چھِ تھٲومٕژ۔ اسلام چھُ دپان تِم چھِ پٮ۪وان تلاش کرٕنۍ، تمے خٲطرٕ چھُ بیت المال۔ وۄنۍ گژھو أسۍ تِمن انفرٲدی طور، زید، بکر، اے، بی، سی۔ تِمن چھُ روزان أمِس زید تہٕ بکر سُنٛد احسان۔ ییٚلہِ یہِ صُبحن یہِ زید تہٕ بکر چھُ پکان، تِم چھِنہٕ أمِس برونٛٹھ کِنۍ ہٮ۪کان نیٖرِتھ کینٛہہ۔ اوے چھُ اسلامن دیُتمُت نظام پنُن بیت المال۔ تِمن نہ روزِ زید سُنٛدُے احسان، نہ روزٮ۪کھ بکر سُنٛدُے احسان۔ ییٚلہِ أسۍ پننٮ۪ن محلن منٛز چھِ بیت المال قٲیِم کران، أسۍ چھِ تِم فیملیز خفیہ طور فیڈ کران، اور تِمن چھُنہٕ روزان پتہٕ نہ عبدالرحمانُے احسان، نہ عبدالقدوسُن احسان، نہ عبدالوہابُن احسان۔ اوے چھُ اسلامن اسہِ سونٛچ دیُتمُت، تُہۍ کٔرِو بیت المالُک قیام عملہِ منٛز اننُک کردار پیش، یُس کردار جامع اہل حدیث شِرپوٗرِس اندر چھِ۔ تہٕ یہِ وقت چھُ افطارُک وقت، اکھ کرو دعا، بیٚیہِ کرو یہِ ؤریُک بجٹ، یُس یِمن 6 لچھ رۄپیہِ چھُ گژھان کم از کم۔ وٕنکیٚنس آیہِ یِمن 30,000 رۄپیہِ۔ وٕچھو، 5,000، 10,000، 4,000، کُس مسلمان دِنہٕ خٲطرٕ چھُ تیار؟ یِم 6 لچھ کرو مکمل تہٕ تمہِ پتہٕ کرو دعا۔ ؤتھۍ تو وۄنۍ تھوٚد تُہۍ سٲری مسلمان، ییٚمِس یوٗتاہ طاقت چھُ، 5,000، 5,000، 10,000، 10,000۔ مےٚ ووٚن گۄڈَے کہِ اتھ چھُ اجازت، نیتٕے اوت گژھِ صحیح آسٕنۍ، اعلانیہ تہِ خرچاونس، خفیہ تہِ خرچاونس۔ اگر چانہِ کھڑا گژھنہٕ سۭتۍ بیٛاکھ گژھِ کھڑا، اکھ میلی پنُن ثواب، بیٚیہِ میلی دوٚیمہِ سُنٛد تہِ ثواب۔ وٕچھو کُس گژھِ گۄڈٕنیُک ییٚمِس دوٚیمِس یتھ اپیلہِ منٛز کھڑا، تھاو حض میٲنۍ 10,000 تہٕ 5,000۔ دٔچھنہِ طرفہٕ کُس گژھِ، کھوورِ طرفہٕ کُس گژھِ؟ مسلمان امہِ خٲطرٕ کھڑا، یُس دپہِ، تھاو حض میانہِ صدقہٕ منٛز، خیرات منٛز، زکوٰۃ منٛز، تھاو حض میانہِ امہِ آسوٗدٕ حٲلی منٛز، تھاو حض میٲنۍ 5,000، تھاو حض میٲنۍ 10,000۔ مےٚ چھُ پوٗرٕ وۄمید یہِ بجٹ گژھِ مکمل تہٕ تمہِ پتہٕ کرو دعا بارگاہ الہیس اندر۔ نامعلوم چھُ دعایہِ شفا خٲطرٕ 500 رۄپیہِ آمٕتۍ مسجد شریفس، نامعلوم چھُ دعایہِ خیر و برکت خٲطرٕ مسجد شریفس 1,000 آمُت، دعایہِ شفا تہٕ دعایہِ خیر خٲطرٕ چھِ 200 رۄپیہِ آمٕتۍ، والدینن ہٕنٛدِ دعایہِ مغفرت خٲطرٕ چھُ 100 رۄپیہِ آمُت تہٕ دعایہِ شفا خٲطرٕ چھِ 500 رۄپیہِ آمٕتۍ۔ بیت المال خٲطرٕ کُس گژھِ ژوٗرِم نفر کھڑا، پوٗنٛژِم نفر کھڑا، شیٚیِم نفر کھڑا؟ تہٕ سارنٕے مسلمانن چھُ گُزٲرِش، یتھ مدس اندر کرن پننہِ بساط مطابق پنٕنۍ معاونت پیش۔ اللہ تعالیٰ کرٮ۪کھ دین و دنیا آباد، روزدٲری تہِ کرٮ۪کھ قبول، آفات و بلیاتو نِش دی نجات۔ ذاتِ پاکہِ حضرت اللہ جل شانہ جل ذکرہ، یُس بہٕ جذبہٕ اوسُس شِرپوٗرِس اندر لبان، واریاہ کالہِ ہٮ۪تھ چھُس مےٚ باسان تھوڑا کمزور نظرِ یِوان۔ وجہ؟ مےٚ چھَنہٕ پتہ کینٛہہ وجہ کیٛاہ چھُ۔ وجہ آسہِ لوکل باڈی پتہ، وجہ آسہِ مقٲمی جمعیتس پتہ۔ ییٚتہِ ٲس أکسٕے اپیل پٮ۪ٹھ گژھان سٲری شِرپٲرِ غیوٗر مُسلمان کھڑا۔ آز چھِ واریاہ زیادٕ کمزوری نظرِ یِوان۔ مےٚ چھَنہٕ پتہ کیٛاہ دلیل چھِ۔ اتھ بارس اندر چھِو تُہی میانہِ کھۄتہٕ زیادٕ واقف، تہٕ مگر اُمید چھِ مےٚ انشاءاللہ العزیز تُہۍ کٔرِو نہٕ کُنہِ تہِ صوٗرتس اندر کمزور کردار پیش، تُہۍ کٔرِو جذبہ ایثار پیش، دٔپِو انشاءاللہ۔ انشاءاللہ تُہۍ کٔرِو سخاوتُک تہٕ فیٲضی ہُنٛد کردار پیش۔ رۄب کَرِوٕ تۄہہِ پننِس رحم و کرمس اندر جاے۔ مےٚ کٔر کالہٕ پننِس گامس اندر اپیل، مےٚ دوٚپمکھ مےٚ چھِ 3 لچھ رۄپیہِ ضروٗرت۔ سُہ گوٚو گام، تابہل چھُو تُہۍ ٹاونس اندر، تہٕ أکِس، ییٚتہِ چھِ میٲنۍ، یہِ حظ یہِ محترم تہِ مےٚ سۭتۍ تشریف فرما۔ أکسٕے اپیل پٮ۪ٹھ گٔے قریب 5 کِنہٕ 7 منٹن تِم 3 لچھ رۄپیہِ جمع کران۔ ییٚلہِ وۄنۍ ٹاوُن آسہِ تہٕ ٹاونس منٛز کرو اپیل، اسہِ ہسا چھِ 6 لچھ رۄپیہِ ؤریس تُہنٛدۍ ضروٗرت، تمہِ پتہٕ گژھِ نہٕ مُسلمان امہِ خٲطرٕ کھڑا۔ یہِ چھُ تُہنٛدِ خٲطرٕ تہِ سوالیہ نشان، سانہِ خٲطرٕ تہِ سوالیہ نشان۔ کمزوری چھِ، بہٕ کرٕ نہٕ انکار کینٛہہ، مگر ییٖژاہ تۄہہِ کمزوری ہٲوٕ، ییٖژاہ چھنہٕ کمزوری۔ 5000 رۄپیہِ تہٕ 10,000 رۄپیہِ ؤریس بیت المالس دیُن، یہِ چھا کٲنٛسہِ ہٕنٛدِ خٲطرٕ نامُمکِن؟ نامُمکِن چھا؟ اگر نامُمکِن چھُ، تیٚلہِ تُلِو اتھٕ تھوٚد، یُس ونان نامُمکِن چھُ۔ نامُمکِن چھا؟ نہ، نامُمکِن چھُنہٕ کینٛہہ، مُمکِن چھُ۔ کوٗتاہ؟ 5000، الحمدللہ رب العالمین۔ دوٚیِم، امہِ پتہٕ 10,000، الحمدللہ۔ 5000، الحمدللہ، ؤری کِس ؤریس۔ اہن حظ، یپٲرۍ دٔچھِنۍ کھووٕرۍ، 5000، الحمدللہ رب العالمین۔ بیٚیہِ تہِ گژھن مُسلمان امہِ خٲطرٕ تیار، انشاءاللہ، رب العالمین سٕنٛدِ یژھنہٕ سۭتۍ۔ 5000 پنٕنۍ محترم تہِ، انشاءاللہ۔ 5000 پنٕنۍ عزیز تہِ، شفیق تہِ، الحمدللہ رب العالمین۔ پٔتۍ کِنۍ تہِ چھِ واریاہ مُسلمان مےٚ نظرِ گژھان، یِم زن امہِ خٲطرٕ 5000، 10,000 رۄپیہِ دِنہٕ خٲطرٕ گژھن تیار، یِمن اللہ تعالیٰ ہن یٲری چھِ کٔرمٕژ، اور اللہ تعالیٰ کرٮ۪کھ مزید یٲری انشاءاللہ۔ ییٚمہِ بیت المال خٲطرٕ کرن بیٚیہِ 5000، 10,000 رۄپیہِ انشاءاللہ پیش۔ افطارُک وقت ہیوٚتُن قریب واتُن۔ رۄبس منٛگو، یُس یتھ مسجد منٛز تہِ اعتکافس، جامع اہل حدیثس منٛز تہِ، باقٕے مساجدن منٛز تہِ اعتکافس، رۄب کٔرِن یِہُنٛد اعتکاف تہِ قبول، یِہِنٛد دعا تہِ کٔرِن قبول، چٲنۍ روزدٲری میٲنۍ روزدٲری کٔرِن قبول، چون قیام اللیل میون قیام اللیل کٔرِن قبول، چون خرچاوُن تہٕ میون خرچاوُن کٔرِن قبول، چٲنۍ سخاوت تہٕ میٲنۍ سخاوت کٔرِن قبول۔ اللہ تعالیٰ کٔرِن چٲنۍ دعا تہٕ میٲنۍ دعا قبول۔ پروردگارا، اسہِ لیکھ زِ تِمن اندر یِہُنٛد ژےٚ ماہِ رمضان کوٚرُتھ قبول، یِہُنٛد ژےٚ قیام اللیل کوٚرُتھ قبول، یِہُنٛد ژےٚ شبِ بیدٲری کٔرٕتھ قبول، یِہُنٛد ژےٚ تلاوت کٔرٕتھ قبول، یِہُنٛد ژےٚ سخاوت کٔرٕتھ قبول، یِہُنٛد ژےٚ فیٲضی کٔرٕتھ قبول، یِہُنٛد ژےٚ دعا کٔرِتھ قبول۔ پروردگارا، سٲنۍ ہم تہٕ غم کر دور، سٲنۍ پریشٲنی کر دور، ملتٕچ پریشٲنی کر دور۔ پروردگارا، ییٚمہِ علاقہٕ کٮ۪ن بیمارن کر شفا۔ پروردگارا، مےٚ تہٕ حاضرینن ہٕنٛدٮ۪ن بیمارن کر شفا۔ پروردگارا، اسہِ دِ آسمٲنی تہٕ زمینی آفاتو نِش نجات۔ پروردگارا، اسہِ سارنٕے ہاو دیٖن و دُنیاہُک بہار۔ پروردگارا، اسہِ سارنٕے دِ ہمو تہٕ غمو نِش نجات۔ بے اولادن کر اولاد صالح عطا، بے اولادن کر اولاد صالح عطا، بے اولادن کر اولاد صالح عطا۔ طلبہ تہٕ طالبات کرُکھ کامیاب۔ پروردگارا، یُس یہِ واو اوس یتھ راتس اندر، پٔتمِس راتس اندر تہٕ از دۄہس، پروردگارا، امہِ واوٕ نِش نجات۔ پروردگارا، امہِ موسمہٕ نِش نجات۔ پروردگارا، خوشگوار موسم کر عطا۔ پروردگار، خوشگوار موسم کر عطا۔ پروردگارا، مہ وٕچھ سانٮ۪ن گۄناہن کُن، أسۍ چھِ چٲنِس رحمتس اُمیدوار، أسۍ چھِ چٲنِس مغفرتس اُمیدوار۔ پروردگارا، سانٮ۪ن مکانن کر رٲچھ، سانہِ پراپرٹی کر رٲچھ، سٲنِس تجارتس کر رٲچھ، سانٮ۪ن دُکانن کر رٲچھ، سانٮ۪ن زینن والٮ۪ن کر رٲچھ، مینن والٮ۪ن کر رٲچھ، تولن والٮ۪ن کر رٲچھ، خرچاون والٮ۪ن کر رٲچھ۔ پروردگارا، سارنٕے مُسلمانن ہٕنٛدۍ جٲیز حاجات کر روا۔ پروردگارا، اسہِ سارنٕے ہٕنٛدۍ ہم تہٕ غم کر دور، سٲنۍ پریشٲنی کر دور، سٲنۍ نوتوٲنی کر درگُزر۔ پروردگارا، یۄس اسہِ کوتٲہی گٔے ماہِ رمضانس دوران، سۄ کر اسہِ درگُزر، سۄ کر اسہِ کمزوری معاف۔ پروردگارا، سٲنۍ یہِ روزدٲری کر پننہِ دربارٕ قبول۔ پروردگارا، سون یہِ فاقہٕ دیُن تھاو پننہِ دربارٕ قبول۔ پروردگارا، یۄس یہِ حاجت تس تہِ روا، سٲنۍ جٲیز حاجات کر روا۔ پروردگارا، یہِ مسجد آباد کرن والٮ۪ن ہٕنٛدۍ خانہٕ کر آباد۔ پروردگارا، یہِ مسجد آباد کرن والٮ۪ن ہٕنٛدۍ خانہٕ کر آباد۔ پروردگارا، یتھ مسجد لول برن والٮ۪ن بر لول۔ پروردگارا، یہِ بیت المال آباد کرن والٮ۪ن ہٕنٛدۍ خانہٕ کر آباد۔ یِمو اتھ معاونت کٔر وٕنکیٚنس، پروردگارا، یِہنٛدِس زیننس کر برکت، یِہنٛدِس میننس کر برکت، یِہنٛدِس تولنس کر برکت، یِہنٛدِس خرچاونس کر برکت۔ پروردگارا، أسۍ چھِ کورِ مٲلۍ پردٕ پوشی کر، أسۍ چھِ گوٚبرٕ مٲلۍ پردٕ پوشی کر۔ سانٮ۪ن کورٮ۪ن ول حیہُک لباس، شرمدٲری ہُنٛد لباس، عظمت کردارُک لباس۔ سارنٕے مسلمانن منٛز یس یہِ حاجت تس تہِ روا، گۄناہ بغٲر یس یہِ حاجت تس تہِ روا۔ پروردگار، روحٲنی بیمارن کر شفا، جسمٲنی بیمارن کر شفا۔ پروردگارا، سٲنۍ پریشٲنی کر دوٗر، ملتٕچ پریشٲنی کر دوٗر۔ اسہِ ہاو اتحادُک بہار، اتفاقُک بہار، اخوتُک بہار، کامیٲبی ہُنٛد بہار، کامرٲنی ہُنٛد بہار۔ یہِ رُت منٛگُن مشرب چھُ گژھان، تہِ کر پانے عطا۔ یہِ أسۍ رُت چھِ منٛگان، تہِ کر پننہِ دربارٕ قبول۔ أقول قولي هذا، أستغفر الله لي ولكم ولسائر المسلمين. ما قلت صحيحا فمن الله، وما أخطأت فهو مني ومن الشيطان الرجيم. والسلام عليكم ورحمة الله وبركاته.